السلام علیکم 8 جمٲژ باپتھ کٲشِر ٹاٹھیو بچو عنوان چھُ أرے تہٕ صفحہ نمبر چھُ 52 گوٚبرو کھُلٲیِو یہِ کِتاب ٹاٹھیو بچو تہٕ أسۍ پرو آز رے سبق سونٛتھ روٗد ییٚلہِ پوٚتھُر نرمیو تہٕ رین لٔج بُبراے صُبحُک وق اوس تہٕ سۄنہٕ تاپہٕ زٕژن تُل ٲس نیٖل کاژ ہی پنہٕ ؤتھٕر نپ نپ کران کُلہِ تلہٕ کہِ آلچہِ ریٚیہِ ٲس تِتھ کٔنۍ نیران تہٕ زن تہٕ دِوے ٲس اجہِ آسہٕ بجہِ تہٕ بِسیار آسہٕ میٚچھِ بجہِ آسہٕ ویٚچھِ تِمہٕ آسہٕ سفید پَکھ کٔرِتھ زن تہٕ کوٚتانۍ سالس درٛامژٕ تِمہٕ آسہٕ گوٗبۍ پٲر تراوان ٹھہراو کٔرۍ وٕڑنہٕ سنبھالان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کڑان زنہٕ آسہٕ پنٕنۍ آسنُک جشنہٕ مناوان نِچہِ ریٚیہِ آسہٕ زن تہٕ دایہِ بجن ریٚین أنٛدۍ أنٛدۍ گتھٕ گیوٗر کران اتھ منٛز چھِ اکھ سفید پکھٕ کٔرِتھ شہزٲد ہنا برٛونٛہہ پہن تہٕ کھٔژ کِس ؤتھ وننس درٛمُن کٔٹِس پٮ۪ٹھ پکھن دِتُن میٚزراب تہٕ ساز وایان کھٔژ آسمان أمِس پتہٕ بیٛاکھ تس پتہٕ بیٛاکھ خبر دایہِ ما آسن اِہنٛدِس اتھ عروٗجس پٮ۪ٹھ رشہٕ کران مگر لنجہِ پٮ۪ٹھُک بُلہٕ بِچُر اوس وُپھ شِکار کٔرِتھ ولنس آمُت باقی وسلام ٹاٹھیو بچو